السلام علیکم سامعین، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ وقتاً فوقتاً چھُس بہٕ تۄہہِ نِش حٲضِر سپدان تہٕ جان جان بُزرگن سۭتۍ چھُ اَسہِ مُلاقات سپدان۔ تہٕ وٕنکیٚس چھِ أسۍ آمٕتۍ جان أکِس بُزرگس نِش، یِمن ناو چھُ غلام رسوٗل تہٕ یِم چھِ روزان تُلمُل، گاندربل۔ تہٕ ؤلِو یِمنٕے سۭتۍ کرو کتھ یتھ صوٗفیتس بارس منٛز، بیٚیہِ وَنُکھ رہبر کیٛاہ چھُ حٲصِل کٔرمٕتۍ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت چھُ ٹھیٖک، اصل پٲٹھۍ؟ شُکر اللہ تعالیٰ ہَس کُن۔ باقٕے سٲری ٹھیٖک؟ حمد خۄدایَس کُن۔ اچھا۔ اچھا بب، اَسہِ فرمٲیتو پنُن ناو پتہ۔ اہن حظ۔ آ، کیٛاہ حظ چھُ ناو؟ غلام رسول لون۔ غلام رسول لون۔ اہن حظ۔ روزان۔ اچھا، روزان کتھ جایہِ چھِو تُہۍ؟ أسۍ روزان ییٚتی خاص تُلمُلی، زامٕتۍ تہِ ییٚتہِ، بَڑیمٕتۍ تہِ ییٚتہِ۔ اچھا، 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 اچھا۔ گوٚو زامٕتۍ تہِ ییٚتہِ تہٕ بَڑیمٕتۍ تہِ۔ بَڑیمٕتۍ تہِ ییٚتہِ، تُلمُلی۔ تۄہہِ کیٛاہ پیشہ اوسوٕ پنُن کٲم؟ اَسہِ اوس پیشہٕ گۄڈٕ ٲسۍ أسۍ کران کٲم پران۔ اچھا۔ پتہٕ ٲسۍ کران دٔسِل کٲم۔ اچھا، پوٚرُو کٔژمہِ تام؟ پوٚر 10مہِ تامَتھ۔ اچھا، 10مہِ تام پٔرِو۔ اہن حظ۔ اچھا، پتہٕ کٔرٕو دٔسِل کٲم؟ پتہٕ کٔر دٔسِل کٲم۔ اچھا۔ أتھۍ دوران یۄس اَسہِ قٕسمتس اوس نوٚم اَتھٕ، تَس تَتھ وٲتۍ، تَمہِ ساتہٕ اوس سُہ وقت، خۄدایَن کٔرۍ تِم آباد۔ سٲری پننِس کارَس منٛز، کارخانہٕ، ہُہ یہِ ٹھیکہٕ ویکہٕ تہٕ گٔے تِم خۄدایَن آباد۔ بہان چھُ گژھان کٲنٛسہِ ہُنٛد۔ بے شک، بے شک، بے شک۔ تہٕ حضرت بنٛدو، تَمہِ پتہٕ چھُ بوٗزُم مُلازمت تُہۍ ٲسمٕتۍ کران؟ پتہٕ کٔر کٲم، تَمہِ پتہٕ، آ، تَمہِ پتہٕ کٔر مےٚ مُلازمت تہِ۔ اچھا۔ دۄیہِ ترٛیٚیہِ لٹہِ۔ اچھا۔ دۄیہِ لٹہِ ژھٕنۍ مےٚ ترٛٲوتھٕے۔ اچھا، اچھا۔ کیٛازِ تِمن دۄہن اوس تنخواہ کم آسان، یپٲرۍ اوس نہٕ پونٛسہٕ تتھ یِوان تنخواہس کِہیٖنۍ۔ سُہ اوس لگان کِرایہِ، ڈیرٕ خرچس ویرٕ خرچس۔ اچھا، اچھا۔ پتہٕ پیٚیہِ ترٛٲوِتھ تہِ ژھٕنٕنۍ۔ اچھا، اچھا۔ پتہٕ گوٚو 1988، 89۔ کٔر مےٚ بیٚیہِ اَپلاے، وۄنۍ اوس مےٚ پَنُن رہبر، أمۍ ووٚن مےٚ، "ژٕ کیٛاہ کار کَرَکھ؟ ژےٚ کیٛاہ چھُے دِل وَنان؟" دوٚپُن، "دُکاندٲری کَرکھا؟" مےٚ ووٚنمَس، "نہ حظ۔" دوٚپُن، "تیٚلہِ؟" مےٚ دوٚپُس، "بہٕ کَرٕ ہا بیٚیہِ نوکری۔" مےٚ دوٚپُن، "وٕچھو، خۄدایَس کیٛاہ آسہِ کَرُن، بہٕ وَنَس۔" اچھا، اچھا۔ دوٚپُن، "اَصٕل، بہٕ ترٛاوٕ اَتھ کُن۔" منٛزٕ چھِ گژھان کینٛہہ دۄہ تہٕ مےٚ لٔگۍ فِپرِنۍ، بہٕ گوس، مےٚ اوس پرٛون کینٛژھا، مےٚ لوٚڑ تٔتھۍ۔ اچھا، اچھا۔ بہٕ لوٚگُس بیٚیہِ۔ اچھا، پتہٕ کۭتِس ٹایمس کٔرٕو تۄہہِ مُلازمت؟ پتہٕ کٔر مےٚ لگ بگ 88 پٮ۪ٹھ وٲتۍ 2008 تامَتھ۔ اچھا، گوٚو کمٕے ٹایم گوٚو تۄہہِ رِٹایر گٔمٕتِس؟ آ، کمٕے، 2008 منٛز۔ چلو، چلو، ٹھیٖک چھُ۔ اچھا، حضرت، مےٚ ؤنۍ تو یہِ عشقٕچ تٮ۪مبر کر پیٚیو تۄہہِ؟ یہِ عشقٕچ تٮ۪مبر اصلی چھِ پٮ۪وان یہِ لۄکچارس اِنسانس۔ اچھا، اچھا۔ جوٲنی منٛزٕے۔ مےٚ اوس شوق تہٕ ذوق اَمہِ لٲنہِ ہُنٛد سَخ۔ اچھا، اچھا۔ یِمن پیٖرن فقیٖرن خدمت کرنُک، اچھا، اچھا۔ رچھنُک، یِم ٲسۍ مےٚ نِش یِوان مٔتۍ، درویش، بہٕ اوسُس یِمن خدمت گُزار بنان۔ بیٚیہِ یِم کینٛہہ بٔڑۍ بٔڑۍ، بوزٕ ہا بہٕ کُنہِ جایہِ علی صٲب چھُ، بہٕ اوسُس گژھان۔ یہِ کُس علی صٲب چھُ؟ علی صٲب دِلکار۔ اچھا، اچھا، اچھا۔ تہٕ مُس صٲب اوس اَسہِ تُلمُل، أمۍ سٕنٛز اوس اَسہِ پرؤرشی۔ ٲسۍ تہِ مصطفیٰ صٲب۔ اہن حظ، اہن حظ۔ تھدِ پایُک پیٖر۔ تہٕ احد صٲب زرگر، سلطان صٲب بدس یِم تور تہِ وٲتۍ تٔمِس سۭتۍ تَتہِ۔ اچھا، گژھان یِوان، گژھان ٲسوا؟ یِوان گژھان، آ، یہِ نہٕ مُلاقات۔ وٕچھُن، دیٖدارا کَرُن۔ اچھا، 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 اچھا۔ اَدٕ کیٛاہ؟ تہٕ حضرت بنٛدو، غرض چھُ مےٚ یہِ کَتھ، لگ بگ کۭتیٛاہ وٲنٛسہِ منٛز ٲسِو تۄہہِ، ییٚمہِ وِزِ تۄہہِ یہِ عشق پٲدٕ گوٚو؟ تَمہِ ساتہٕ آسہٕ ہا بہٕ لگ بگ 15 وُہُر۔ اچھا، نیتر اوسوٕ کٔرِتھ کِنہٕ کرنٕے؟ نہ حظ، نیتر اوس کرنٕے۔ اچھا، اچھا، 15۔ گرِ اوسا اَمیُک ماحولا؟ نہ حظ، گرِ اوس نہٕ اَسہِ ماحولا کینٛہہ، مگر مٲلِس اوس اَسہِ شوق گٮ۪ونُک کرنُک سَخ۔ سُہ اوسا گٮ۪وان؟ سُہ، نہ، گٮ۪وان اوس گری سُہ پانے۔ اچھا، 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 پانے۔ یِم بٲتھ، نعام صٲبٕنۍ بٲتھ وغٲرٕ، سُہ اوس پرٛٲنۍ بٲتھ گٮ۪وان۔ اچھا۔ مےٚ اوس خۄش گژھان تِمن یہِ بوزُن۔ گوٚو جناب، یہِ ماحول چھُنہٕ تۄہہِ گرس منٛز اوسمُت کینٛہہ۔ نہ۔ اتھ چھُ تۄہہِ عشق بڑیومُت تہٕ تُہۍ گوٚو اتھ عشقس فدٲے۔ جناب، مےٚ ؤنۍ تو، رہبر کمہِ ٹایمہٕ کوٚروٕ تۄہہِ؟ رہبر کوٚر مےٚ اصلی تٔتھۍ 15 ؤرین منٛز سٹارٹس۔ یہِ کُس رہبر گۄڈٕ؟ یہِ اوس رامپورُک، تٔمِس ٲسۍ وَنان رسول بٹ۔ یہِ رامپور کتھ جایہِ؟ رامپور؟ رامپور گاندربل۔ اچھا، اچھا۔ تٔمِس اوس رہبر حافظ صٲب لونگ، اسلام آباد کھنہٕ بلُک۔ ٹھیٖک، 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 ٹھیٖک۔ اَدٕ کیٛاہ، پَتہٕ گُزریٛاو سُہ۔ اچھا۔ ییٚلہِ سُہ گُزریٛاو، پَتہٕ لوٚگُس بہٕ تہِ اورٕ یورٕ کاربارَس اوس یَتھ سۭتۍ تہٕ مگر أمۍ ٲس نہٕ زیٖر تھٲومٕژ۔ تھٲومٕژ۔ گوٚو گۄڈٕنیُک رہبر گوٚو، آ، رام، سُہ درٛاو۔ نقل کوٚر تِمو۔ اچھا، اچھا۔ تہٕ وَلہٕ کۭتِس ٹایمَس ٲسۍ تٔمِس سۭتۍ؟ تٔمِس سۭتۍ تَمہِ وِزِ؟ لگ بگ 5، 8 ؤری، 10 ؤری۔ اچھا، 10 ؤری۔ گوٚو 25 ؤری چھِو تَمہِ وِزِ وٲتۍمٕتۍ، یُتھُے تِم ییٚمہِ دُنیا نقلہِ پردٕ کوٚر۔ بِلکُل۔ تہٕ تَمہِ پتہٕ پیٚیو تۄہہِ ضروٗرت بیٚیِس فقیٖر سٕنٛز؟ پتہٕ گوٚو مےٚ کینٛہہ چانس اچانک۔ کانٛہہ پیٖر آو میون گرٕ۔ تہٕ بیٚیہِ چھُ پچھانُن آسان ضروٗری۔ بے شک، بے شک۔ آیہِ نہٕ مےٚ پننِس دِلس برابٔدی۔ بے شک۔ تٔمۍ لٲگ مےٚ سۭتۍ یارانہ۔ مےٚ کٔر پتہٕ پتھ کُن نظرا، بہٕ کس کس نِش چھُس گوٚمُت۔ اتہِ کُس بچایہِ مےٚ وٕنکیٚنس؟ کیازِ یہِ ما چھُ سہلٕے آسان اتھ منٛز آسُن۔ پتہٕ پیٚیہِ مےٚ احد صٲب زرگرس کُن نظر۔ أمۍ سُنٛد محبت اوس مےٚ دِلس منٛز، أمِس نِش اوسُس بہٕ گوٚمُت، کوٚرمُت، تربیت ٲس نہٕ کینٛہہ۔ اچھا، اچھا۔ لول محبت اوس أمۍ سُنٛد۔ یہِ اوس میانہِ خانٛدرُک دۄہ تہِ سالس والس دعوتس فتح پورہ گاندربل۔ تٔمِس اوس یُن گژھُن زیادٕ گاندربل۔ تَتہِ کٕہٕنٛدِ اوس آسان؟ تَتہِ اوس سُہ مےٚ بیمہٕ، اچھا، بیٚنہِ، تِہِنٛدِ گرِ ہۄہرِ میانہِ۔ اچھا، اچھا، چلو، چلو، ٹھیٖک چھُ۔ گوٚو احد صٲبس سۭتۍ چھِو تُہۍ ؤتھمٕتۍ کٔرمٕتۍ، ہا؟ ؤتھمٕتۍ بیٖٹھمٕتۍ تَتہِ، ترٛیش توٚبرُک اوس مےٚ تٔمۍ سُنٛد چلان۔ اچھا۔ پتہٕ کُس پیٖر پیوٚو تۄہہِ کرُن؟ پتہٕ کوٚر اَسہِ تٔمۍ سُنٛدُے طٲلب، ییٚمہِ ساتہٕ مےٚ ہُتٮ۪تھ احد صٲب اوس تَمہِ دُنیا درٛامُت۔ اچھا، اچھا۔ تٔمۍ تہِ اوس نقل فرمومُت۔ نقل فرمومُت، مگر ہُتٮ۪تھ آو مےٚ سُہ درکار۔ اچھا، اچھا۔ پتہٕ چھِ سیٚزٕے کتھا۔ گوٚو تۄہہِ اوٚنوُ سُہ نظرن منٛز، دِلس منٛز، تہٕ تٔمۍ کٔرنو تۄہہِ رہبری تَتہِ۔ رہبری تَتٮ۪تھ، تَتہِ مۄکلٲینو کُنہِ۔ تَتٮ۪تھ مۄکلٲیِن۔ پتہٕ ژھٲنٛڈ مےٚ تٔمۍ سٕنٛزٕے لٲن۔ اچھا، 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 اچھا۔ پتہٕ پیوٚو مےٚ کۄلگوم گژھُن۔ اچھا۔ تَتھ وَنان سنٛگس۔ تٔمِس ناو بشیٖر حامی۔ اچھا، بشیٖر حامی۔ آ۔ وۄنۍ کیٛاہ چھا تِم؟ آ، وۄنۍ چھِ حیات۔ وۄنۍ تہِ چھِ حیات۔ حیات۔ اچھا، اچھا، اچھا۔ تیٚلہِ چھِو تۄہہِ زٕ رہبر کٔرمٕتۍ؟ آ، زٕ رہبر۔ زٕ رہبر۔ زٕ رہبر۔ وۄنیُک تام چھُو تٔمِس سۭتۍ، کوٗتاہ ٹایم گوٚو تٔمِس سۭتۍ، بشیٖر صٲبَس سۭتۍ؟ مٲنۍ تو، 40 ؤری آسن گٔمٕتۍ پیٚٹھی۔ اچھا، 40 ؤری پیٚٹھی۔ 40 ؤری۔ اچھا، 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 اچھا۔ اچھا جناب، گوٚو 40 ؤری گوٚو، تِم چھِ وٕنکیٚس حیات؟ تِم چھِ حیات۔ اچھا، تِم آسن یور یِوان؟ یہِ چھِ آسان یُن گژھُن حظ بِلکُل اَصٕل پٲٹھۍ۔ اچھا، مےٚ ؤنۍ تو حضرت بنٛدو، تِمن کۭتیاہ طٲلب چھِ لگ بگ؟ تِمن حظ، تِمن تہِ چھِ واریاہ طٲلب تَپٲرۍ کِنۍ۔ اچھا۔ بڈگٲمۍ کِنۍ۔ اَدٕ کیٛاہ۔ اچھا، مےٚ ؤنۍ تو تُہۍ حضرت بنٛدو، تُہۍ حظ کِتاب دِیِو یور۔ اَکُے۔ اچھا، جناب، تۄہہِ چھُو یَتھ غزلن سۭتۍ تہِ گوٚمُت۔ آ۔ تہٕ یہِ کَتھ ٹایمَس منٛز چھُو تۄہہِ گوٚمُت؟ یہِ غزل کَمہِ ٹایمہٕ چھو تۄہہِ ؤژھمٕژ؟ آ، بہٕ وَنو اَتھ کیٛاہ وجہ گوٚو۔ یہِ کَمہِ ٹایمہٕ گوٚو؟ اچھا، ؤنِو جناب۔ ییٚمہِ ساتہٕ کورونا گوٚو، اچھا۔ کورونا وائرس پتہٕ کٔرِکھ تِم انجیکشن کٔرِکھ نا، اہن حظ، اہن حظ۔ اَکہِ وٕہٕرۍ کِنہٕ کیٛاہ؟ تہٕ بہٕ اوسُس چاے چٮ۪وان، مےٚ گٔے چِتھ۔ اچھا۔ چِتھ گٔے مےٚ تہٕ سون ٲسۍ یِم مٔتۍ ؤتۍ ملنگ ولنگ یِوان۔ اچھا، اچھا۔ یِمن اوس یُن گژھُن سان، چاہے تِم ڈل کیٛاہ کرہن، رُکاوٹ ٲس نہٕ کینٛہہ تِمن، یَلگی ٲس تِمن۔ تہٕ أتھۍ سۭتۍ آو فنا فِلا اکھ، دوٚپُن، "ژٕ کیٛازِ بِسترس منٛز بِہِتھ؟" مےٚ دوٚپُس، "مےٚ گٔے چِتھ، وۄنۍ کَرٕ بہٕ تھوڑا یوکُن واش اپ۔ واش اپ تہٕ اَمہِ سۭتۍ ریسٹ کَرٕ۔" دوٚپُن، "ژٕ تُل قلم۔" مےٚ دوٚپُس، "اچھا۔" اچھا۔ دوٚپُن، "ژٕ لیکھ ریکارڈ۔ ژٕ لیکھ ریکارڈ۔" اچھا، ریکارڈ لیکھ۔ مےٚ دوٚپُس، "کَم ریکارڈ؟" دوٚپُن، "ژٕ لیکھ کٲشِر ریکارڈ۔" اچھا، اچھا، اچھا۔ مےٚ دوٚپ، "وۄنۍ کَم کٲشِر ریکارڈ لیکھٕ بہٕ؟" اچھا، مَتٮ۪ن ہٕنٛز وٲلِتھ کَتھ؟ آ، دوٚپُن، "کٲشِر ریکارڈ، مگر لیکھزِ نہٕ بُڈٕ بٲتھ لیکھزِ نہٕ کینٛہہ۔" اچھا۔ تٔمۍ سُنٛد وَنُن، "بُڈٕ بٲتھ لیکھزِ نہٕ کینٛہہ، لۄکچن جوانن گژھِ سمجھ یُن ژٕ کیٛاہ چھُکھ وَنان۔" اچھا، اچھا۔ اَدٕ کیٛاہ۔ تہٕ لٲگۍ مےٚ قلم تُلُن تہٕ چھُس بہٕ لیکھان۔ اگر بہٕ اکھ غزل لیکھٕ ہا، کرٕ ہا شروٗع، اگر بہٕ دۄن پیجن، ترٛٮ۪ن پیجن لیکھٕ ہا، تھکھ اوس نہٕ گژھان اَتہِ کینٛہہ۔ پکنس۔ گوٚو اَتہِ ٲس گرٛیٚزِنۍ۔ آ، اَتہِ ٲس وُجنۍ گٔمٕژ۔ وُجنۍ۔ تہٕ چھُس بہٕ پتہٕ لیٖکھۍ مےٚ واریاہس کالس۔ یوٚتام تَتہِ لگ بگ 2، 4، 5 ؤرین۔ اچھا، اچھا۔ لیٖکھۍ مےٚ یِم 2، 4، 5 ؤری گٔے زیادَے۔ بس۔ اچھا، گوٚو اَمہِ خٲطرٕ چھُنہٕ تۄہہِ، یُس تۄہہِ یہِ کلام اوس، یہِ ووٚنوٕ تۄہہِ بیٚکہِ ما لگان؟ آ۔ بیٚکہِ، سُہ اوسا پتہٕ رہبر تہِ اوس نا۔ سُہ اوسا فناہس منٛز؟ آ۔ سُہ اوسا فناہس منٛز کِنہٕ باہوش فقیٖر؟ فناہس منٛز۔ آ، گوٚو فنا فقیٖر، یہِ چھُ، اَتھ چھو تۄہہِ نظر تِہنٛزٕے، تِہُنٛدُے دوٚپ، تُہۍ لیکھِو سا ریکارڈ، کٲشُر ریکارڈ لیکھِو۔ آ، ریکارڈ لیکھ، کٲشُر۔ مےٚ لیٖکھۍ کینٛہہ غزل۔ اَتھ منٛز چھُ سُہ گۄڈٕنیُک سُہ نظرن چانٮ۪ن کرامت وٕچھمَے۔ بیٚیہِ چھُ سُہ نعت شریف اکھ، آ، نالہٕ رٔٹتھٕے لالہٕ میانے حال أنٛدرِم باوہے۔ تہٕ مےٚ لیکھۍ کینٛہہ غزل، مےٚ ہٲے پیٖرَس۔ مےٚ ووٚنُس، ہے، یَتھ دِ ژٕ نظر، یہِ وٕچھ۔ کٔمِس، أمِس بشیٖر صٲبَس؟ بشیٖر صٲبَس۔ دوٚپُن، ٹھیٖک چھُ۔ کیٛاہ؟ اچھا۔ لیکھ۔ گوٚو تِمو تہِ دیُت اِجازت۔ آ، دوٚپُکھ، لیکھ۔ مگر نظر چھو ہُمۍ سٕنٛز۔ نظر چھو ہُمۍ سٕنٛز۔ فنا فِل سٕنٛز نظر۔ آلو چھُ تٔمۍ سُنٛد گوٚمُت۔ اچھا۔ اَدٕ کیٛاہ؟ آلو دیُت تٔمۍ۔ اچھا۔ پَتہٕ لیوٗکھ مےٚ واریاہَس کالَس، پَتہٕ اوسُس بہٕ لیکھان، لٔج اَتہِ۔ اَمہِ برونٛہہ تہِ اوس مےٚ گژھان، راتھ کیُتھ اوسُس بہٕ ہُشار گژھان۔ اچھا، اچھا۔ ہُہ تہِ اوسُس دٔسِل کٲم تہِ کران، موٚزوٗرۍ تہِ کران، زٔمیٖن زِراعت تہِ اوس، اَصلہ تہِ کران، دۄہ راتھ اوس نہٕ اَتھِ یِوان کُنہِ۔ پَتہٕ ٲس مےٚ خانٛدارِ وَنان، "ژٕ کیٛاہ چھُکھ قلم مُژرِکھ راتھ کیُتھ دِوان؟ ژٕ کوٚت چھُکھ تھوٚد وۄتھان؟ واے دۄہَس تھٔکۍ۔ وۄنۍ گژھِ نا نیٚنٛدٕر تہِ کَرنہِ۔" اچھا، اچھا۔ بہٕ اوسُس شرمنٛدٕ گژھان۔ اَہَن سا، تِمَن کیٛاہ خبر ٲس، یہِ چھُ أچھ دود، یہِ چھُ، اَتھ چھُنہٕ ٹایمٕے کانٛہہ۔ بہٕ اوسُس شرمنٛدٕ گژھان۔ بہٕ اوسُس دَپان، یہِ چھُ پوٚزُے وَنان۔ اَدٕ کیٛاہ؟ اچھا بب، مےٚ فرمٲیتو تُہۍ غلام صٲب، ییٚمہِ وِزِ تۄہہِ یہِ غزل چھو یِوان، اَمہِ وِزِ کۄس کیفیتا تۄہہِ باسان پانَس منٛز؟ کیفیت نہ حظ چھَنہٕ کِہیٖنۍ۔ یہِ وَنو تۄہہِ کیفیت گژھِ یا کینٛہہ گژھِ، نہ، یہِ چھُ أنٛدرٕ اَکھ، مان ژٕ، یِہوٚے لوا ہِش پٮ۪وان پٮ۪ٹھٕ۔ اچھا۔ یہِ چھُ أنٛدرٕ اَکھ شیٚہجار کھسان ہیوٚر کُن کینٛہہ، گژھان اِظہار۔ اچھا۔ أتھۍ چھِ یِوان پَتہٕ اچھا۔ پھُلَے نیران۔ ٹھیٖک۔ کَمہِ ٹایمہٕ چھُ لگ بگ تۄہہِ یِم غزل یِوان؟ یہِ چھُ راتھ کیُتھ تہِ یِوان، یہِ چھُ دۄہلہِ تہِ یِوان۔ کٲنٛسہِ مخصوٗص ٹایما کانٛہہ؟ نہ، نہ، مخصوٗص ٹایما چھُنہٕ۔ اچھا، ییٚمہِ وِزِ بیدار گژھِ تیٚلہِ؟ تَمی وِزِ، آ، اَتھ چھُنہٕ۔ اچھا، اَتہِ فرمٲیتو پننہِ غزلہِ منٛز غزلا کانٛژھا۔ مارمُت یار کوے چھُم روشنٕے، آلو ہاے مےٚ کننٕے گوم۔ یا چھُم دیٖدن نتہٕ درمننٕے، آلو ہاے مےٚ کننٕے گوم۔ باغ میون پھُرلو أچھو جوشنٕے، مالہٕ ہے کَرِمَس پوشنٕے مے۔ نالے رٔٹتھٕے آس کوشنٕے، آلو ہاے مےٚ کننٕے گوم۔ زورو پننیو چھُس نہٕ پوشنٕے، ژورو طرفے ؤنۍ دِوان۔ سٔنۍ ژوٗر لوگنم چھُم نہٕ سمکھنٕے، آلو ہاے مےٚ کننٕے گوم۔ عالم سٲری چھُس ألرنٕے، تس کیٛاہ گٲمٕژ سٕدنٕے میٲنۍ، راتھ تہٕ دۄہ چھُسن منوَننٕے، آلو ہے مےٚ کننٕے گوم۔ ستن سٲتھٮ۪ن ستن مِلوَننٕے، گتن یار مےٚ لٲگِتھ گوم، ستھ مےٚ روٗزٕم پتہٕ دورنٕے، آلو ہے مےٚ کننٕے گوم۔ مالہٕ کرِمس اچھِ پوشنٕے، سالے یِم نا سُہ مدن وار، کٲلۍ تَے کالے چھُس توشنٕے، آلو ہے مےٚ کننٕے گوم۔ تُلمُل رسول چھُس توشنٕے، پھُلے پوشنٕے لٔجِم مےٚ، چھُلے کرنس چھُس نہٕ پوشنٕے، آلو ہے مےٚ کننٕے گوم۔ مرحبا، مرحبا، مرحبا۔ بب، تۄہہِ فرمووٕ ییٚتنَس یہِ کَتھ، آلو ہے مےٚ کننٕے گوم۔ بب، یہِ کُس آلو چھُ کنن گژھان؟ یہِ یُس تَمہِ ساتہٕ ناد آو، الست بربکم، تی سُہ آلو چھُ وٕنکیٚنَس تہِ گژھان۔ سُے آلو چھُ یِوان اِنسانَس۔ بے شک، بے شک، بے شک۔ اچھا، بیٛاکھ فرموو تۄہہِ آسان عالمن۔ عالمن۔ عالمن سارنٕے۔ اِنسانَس منٛز عالم کۭتیٛاہ چھِ؟ 18,000۔ اچھا، سُہ آسہِ یِمن فقیٖرن خبر۔ یہِ در، اچھا۔ یہِ در عالم، تی در آدم۔ عالم سٲری چھُس عالم۔ اچھا، یِم کٕم حظ عالم چھِ بب، اگر اِنسانَس منٛز؟ یِم حظ چھِ 18,000 عالم۔ 18,000 عالم۔ یہِ چھُ تۄہہِ بوٗزمُت، یہِ چھُ سٲری وَنان۔ اہن حظ، اہن حظ، اہن حظ۔ اَمہِ بغٲر تہِ حظ چھِ سِرٕ کَتھٕ واریاہ، مگر تیٚلہِ کُس؟ تۄہہِ چھُو کماوان دولت، کانٛہہ کَرِ افسری، کانٛہہ پَرِ کینٛژھا، یہِ کَمہِ خٲطرٕ کَران؟ پَنُن گَرٕ آباد کَرنہٕ خٲطرٕ۔ بے شک۔ أسۍ تہِ اگر کینٛہہ کَرو، أسۍ تہِ کَرو پَنُن گَرٕ آباد کَرُن۔ بہٕ کیٛازِ ژھٕنہٕ وَتہِ پٮ۪ٹھ ترٛٲوِتھ؟ نہ حظ، بے شک، بے شک۔ وٕچھ حظ۔ أسۍ کیٛازِ ترٛاوو وَتہِ پٮ۪ٹھ؟ أڑۍ چھِ وَنان، مطلب، یِمَن چھُ جناب محترم 1,24,000 پیغمبرس۔ ہاں؟ اچھا، أڑۍ چھِ گٔنٛزراوان، وۄنۍ وٕچھِم یِم چنلہِ پٮ۪ٹھ، وٕچھ مےٚ تِم تہِ نفر کینٛہہ، یِم اَتھ چھِ سیکنڈن منٛز وۄنۍ حساب کران، یِم نسا چھِنہٕ 1,24,000 برابر یِوان کینٛہہ۔ گوٚو تِم گٔے یِرے۔ تِمن چھُنہٕ پوٗرٕ دُنیہٕچ اَمِچ علمیت پوٗرٕ کِہیٖنۍ۔ تِم چھِ زبٲنۍ زِراعت پکناوان۔ نہ، یہِ گژھِ کمومُت آسُن۔ کمومُت آسُن، بیٚیہِ یہِ ژھانٛڈُن چھُ، تہِ چھُنہٕ لبان کانٛہہ۔ تہِ چھُنہٕ لبان صوٗفیَن نِش، بُزرگن نِش۔ دَپہِ ما، یہِ معلوٗم کرنہِ آے نا أسۍ، لبان چھُ صوٗفیَن نِش۔ آ۔ تُہۍ چھِو صوٗفی تخلص، تُہۍ چھِو صوٗفیتس اندر۔ اگر یہِ کٲنٛسہِ کٲنٛسہِ نِش فیض واتہِ، گۄناہ چھُنہٕ کینٛہہ۔ مطلب، أسۍ کرو کتھ، تُہۍ ؤنِو کتھ، تُہۍ ؤنِو اِشارن منٛز، ضروٗری چھُنہٕ اَسہِ کٲشِر پٲٹھۍ نوٚن دیُن کٔرِتھ۔ اچھا، اچھا۔ آ، تُہۍ ؤنِو اِشارَن منٛز، تۄہہِ ؤنِو عالم 18,000 عالم۔ 18۔ 18۔ یِم چھِ شےٚ شےٚ۔ اَدٕ یِہوٚے کَتھ چھُنا، تۄہہِ ؤنِو، تُہۍ چھِو گولَس منٛز وَنان 18۔ اگر یہِ گٔے کَتھ، یِم چھِ شےٚ شےٚ عالم، یِم کَتھ کَتھ منٛز چھِ یِم شےٚ؟ یِم چھِ ہَلَس، ٹھوٗلَس تہٕ موٗلَس۔ اچھا، اچھا، اچھا۔ ہَلہٕ کِنۍ چھِ شےٚ، آ۔ ٹھوٗلہٕ کِنۍ شےٚ۔ یہِ ہَل کیٛاہ چھُ بابا؟ ہَل حظ چھُ أچھ کَپٲرۍ۔ أچھ تہِ چھِ آمٕتۍ ہَلہٕ کِنۍ۔ گوٚو اِنسانَس کِنٮ۪تھ۔ یہِ موٗل۔ ٹھوٗلہٕ کِنۍ چھِ جانوَر۔ اچھا، بے شک، بے شک۔ موٗلہٕ کِنۍ چھِ کُلۍ کٔٹۍ۔ کُلۍ کٔٹۍ، بے شک۔ درٛاے۔ مےٚ وٕچھمٕتۍ پوش تَتھ منٛز ذِکِر کران۔ بے شک۔ پوشہِ چمن۔ بے شک۔ ییٚمہِ ساتہٕ صُبحُک وقت چھُ آسان، پتہٕ گژھِ سَنُن، پوشہِ چمنَس گژھِ بِہُن أتی۔ یِمن گژھِ لگان چھُ منٛزٕ یِہوٚے جھٹکہٕ۔ کیٛاہ؟ کُنہِ جھٹکہٕ ہیوٗ گژھان، مگر گژھان سارنٕے یکجا۔ الگ الگ نہٕ کینٛہہ، کُنہِ جھٹکہٕ گژھان۔ گوٚو، یِم تہِ چھِ عبادتس منٛز، سٲری چھِ عبادتس منٛز۔ مگر یہِ دار عالم چھُ، تہِ چھُ دار عالم۔ تٔتھۍ ووٚن عالم سٲری چھُس۔ تَتھ کیٛاہ گوٚمُت، دٕننٕے چھِ میٛٲنۍ۔ وۄنۍ ما وَنو، اگر نَنہِ پٲٹھۍ خۄدا ژھانٛڈون، نَنہِ پٲٹھۍ اَنون، کُنہِ جایہِ تھاوون، خۄدا کیٛاہ چھُ دِوان؟ یہِ چھُ أنٛدرٕ زالُن۔ اچھا باب، اَسہِ کٔرۍ تو ییٚمہِ کَتھِ ہٕنٛز، شریعت، طریٖقت، حقیٖقت تہٕ معرفت، یِمن ژورن چیٖزن ہٕنٛز کٔرۍ تو تُہۍ زان اَسہِ، کیٛازِ یَتھ زَن چھِ سامعیٖن تہِ بوزان۔ واریاہو وَنۍ یِم ژور رنٛگ پنٕنۍ پنٕنہِ حِساب۔ آ۔ أسۍ وٕچھو بابس نِش کیٛاہ۔ شریعت چھُ گۄڈٕنٮ۪تھ پالُن قرآن، یہِ حضوٗر پاک صلی اللہ علیہ وسلم، حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ اَکہِ دۄہ ٲسۍ حضوٗر پاک صلی اللہ علیہ وسلم تِمن صحابہٕ صٲبس أکِس ووٚنُکھ، اوس دیُتمُت کٔشیٖرِ منٛز۔ بس اعلان کٔرِو، ییٚمۍ لا الہ الا اللہ کوٚر سُہ جنتس۔ یہِ گوٚو، یہِ چھُ وَنان، دوٚپنَکھ، ہے، یُس لا الہ الا اللہ پَرِ، محمد رسول صلی اللہ علیہ وسلم، سُہ چھُ جنتس۔ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، أمۍ بوٗز، تِم ٲسۍ نا تیز۔ دوٚپُس، ژےٚ کٔمۍ چھُنَے ووٚنمُت؟ أمۍ روٚٹ تہٕ أمۍ برٛکوے چوبو سۭتۍ۔ کیٛاہ؟ أمۍ برٛکوے چوبو، دوٚپنَس، ژےٚ کٔمۍ چھُنَے ووٚنمُت؟ دوٚپُن، مےٚ ووٚن حضوٗر پاک صلی اللہ علیہ وسلم۔ دوٚپُس، تَل سا پَکھ، ووت تِمن نِش، یِمن گٔے مُسکراہٹ۔ دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ چھُو حظ ووٚنمُت؟ یِمن گٔے مُسکراہٹ۔ ہاں؟ اچھا۔ دوٚپہَکھ، تیٚلہِ کٔرۍتو کٲم، أسۍ چھِ دِوان تۄہہِ تو قُلُف۔ ہُتھ تہِ چھِ رٲچھ کَرٕنۍ، شریعت چھِ پرٛٮ۪تھ کُنہِ سرس۔ ٹھیٖک۔ طریٖقت چھُ پَتہٕ، طریٖقت چھُ یَکسان۔ طریٖقت چھُ یَکسان۔ چھُنہ؟ اچھا۔ حقیٖقت چھُ پَتہٕ سَپدان یِتھ پٲٹھۍ أسۍ چھِ وَنان، أڑۍ چھِ وَنان روٗنِچ مِثال دِوان، أڑۍ چھِ بیٚیہِ کُنِچ مِثال دِوان، أڑۍ چھِ بیٚیہِ کُنِچ مِثال دِوان، أڑۍ چھِ پھَلٕچ مِثال دِوان، کٕنکٕچ مِثال دِوان۔ یہِ چھُ کَمہِ منٛز درٛاو، یہِ کِتھ پٲٹھۍ گوٚو تیار، پَتہٕ کَمہِ منٛز درٛاو، پَتہٕ کِتھ پٲٹھۍ پیوس، پَتہٕ کَتھ گرٛٹَس گۄڈٕ ہۄکھنو تاپہٕ کوٚڑ، پَتہٕ چھُ گرٛٹَس لاگُن، پَتہٕ چھُ اَتھ اوٹ نیران۔ اَتھ ٲٹِس کۭتیٛاہ قٕسٕم چھِ بَنان؟ واریاہ قٕسٕم۔ ہاں؟ واریاہ قٕسٕم۔ پَتہٕ چھُ اَتھ بَنان حرفن مولا۔ حرفن مولا۔ اَتھ چھِ واریاہ فن بَنان پَتہٕ۔ کَتھ؟ اَتھ ٲٹِس چھِ بَنان واریاہ فن۔ پرٛٮ۪تھ کُنہِ فنَس چھُ پَنُن پَنُن مولا۔ پرٛٮ۪تھ کُنہِ کارَس چھُ پَنُن پَنُن وۄستاد۔ کانٛدُر چھُ الگ، دانہٕ واجیٚنۍ چھِ الگ، بِسکوٗٹ بَناوَن وول چھُ الگ، کیک بَناوَن وول چھُ الگ، مِٹھٲے بَناوَن وول چھُ الگ، چھُنہ؟ اَہَن حظ، الگ الگ۔ یہِ چھُ طریٖقت سورُے، أتھۍ منٛز چھُ طریٖقت، چھُ یہِ شریعتَس طریٖقت چھُ أتھۍ منٛز سورُے۔ تۄہہِ گوٚوا سَمٕجھ؟ تہٕ حقیٖقت کیٛاہ چھُ؟ حقیٖقت چھُ، ییٚمہِ ساتہٕ یہِ اِنسان کھٮ۪وان چھُ، ییٚمہِ ساتہٕ اِنسانَس برٛونٛہہ کُن ثٲبِت گوٚو، کیٛاہ؟ آس نا حقیٖقت برٛونٛہہ کُن؟ اَدٕ کیٛاہ؟ پَتہٕ چھُس معرفت مَزٕ وٕچھُن۔ اچھا۔ اَدٕ کیٛاہ؟ أتی چھُس وَنان، یہِ کیٛاہ چھُ؟ یہِ کَتھ چھُ لَگان؟ تہٕ یہِ معرفت چھُ مَزٕ، معرفت کیٛاہ حظ چھُ؟ معرفت کیٛاہ حظ چھُ بابا؟ معرفت حظ؟ معرفت چھُ اِنسانَس، اگر مانو بیٚکِس کینٛہہ، معرفت چھُ پیٖر سٕنٛدِ ذٔریعہٕ یِوان۔ سُہ یُس کلام وَنٮ۪س، تٔتھۍ چھِ اَصلی معرفت وَنان۔ اچھا۔ ٹھیٖک چھُ، یہِ تِمو پیٖر صٲب چھُ فرمان، یہِ حظ چھُ معرفت۔ مگر معرفت کیٛاہ حظ چھِ بیسِکلی جناب؟ وٕچھ حظ، گۄڈٕ ووٚن اَسہِ ڈوٗن، یہِ چھُ کھوٗل۔ یہِ اَتھ چھُ گۄڈٕ دٮ۪لہٕ ہن تُلٕنۍ، پَتہٕ چھَس کَنجہِ ہن تُلٕنۍ۔ چھَس نا؟ اَتھ چھِ پَتہٕ گوجہِ ہن کَڑٕنۍ۔ اَتھ چھِ گٔے ترٛےٚ۔ پَتہٕ چھِ اَتھ ژِلَن کَرٕنۍ۔ لاگ تہٕ کَتھ دٲدِس لاگَکھ، کیٛاہ کَرَکھ، کھےٚ تہٕ استعمال کَر تہٕ۔ ٹھیٖک چھُ باب، ٹھیٖک چھُ۔ بہٕ چھُس دَپان بیٚیہِ اَکہِ لَٹہِ، پَتہٕ یہِ معرفت کیٛاہ حظ چھُ؟ معرفت، اگر معرفت چیٚیہِ اِنسان، معرفت میلیو أکِس اِنسانَس، یِمو محنت کٔر ہُمو ترٛٮ۪ن چیٖزَن پٮ۪ٹھ، وٕچھِتھ ژوٗرِم معرفت چیوٚن اِنسان۔ یہِ معرفت چیوٚن کیٛاہ حظ چھُ؟ یہِ معرفت کَتھ چیٖزَس پیوٚو ناو؟ معرفت چھِ رہبر سٕنٛدِ ذٔریعہٕ واتان اِنسانَس۔ ووت ہے، ییٚلہِ شریعتٕچ تہِ تٔمی کٔرنَس زان، طریٖقتٕچ تہِ کٔرنَس تٔمی زان، ہاں؟ بِلکُل۔ حقیٖقتٕچ تہِ کٔرنَس تٔمی زان۔ یہِ معرفت تہِ چھُ سُے چاوان، مگر چاوان معرفت چھُ کیٛاہ حظ اَصلی؟ یہِ چھُ پننہِ محنتہٕ سۭتۍ پتہٕ نوٚن أمِس گژھان سورُے۔ ٹھیٖک، ٹھیٖک، بہٕ چھُس دَپان معرفت چھُ کیٛاہ حظ چیٖز؟ معرفت چھُ کیٛاہ چیٖز؟ گوٚو أمِس نوٚن، ٹھیٖک چھُ، معرفت کیٛاہ حظ چھُ؟ یہِ چھُ شریعت، یہِ چھُ طریٖقت، یہِ چھُ حقیٖقت، یہِ چھُ معرفت۔ معرفت کَتھ چیٖزَس پیوٚو ناو؟ معرفت چھِ، مٲنۍ تو، جناب محمد صلی اللہ علیہ وسلم پنُن۔ تہٕ اَتھ منٛز کَتھ چھُ ہیٚچھُن؟ یہِ علم چھُ، یہِ چھُ معرفت، یہِ سورُے۔ گوٚو رسوٗلِ پاک سون معرفت، اِنشاءاللہ۔ صلی اللہ علیہ وسلم۔ اچھا، غلام رسول صٲب، بیٚیہِ فرمٲیتو پننہِ غزلہِ منٛز اکھ غزلہ۔ نظرن چانٮ۪ن کرامت وٕچھمے، کران عشقنی باوت وٕچھمے۔ کران لولہٕ چہِ یہِ دعوت وٕچھمے، نظرن چانٮ۪ن کرامت وٕچھمے۔ کران لولہٕ جگرس تراوت وٕچھمے، لولہٕ چہِ باوان صداقت وٕچھمے۔ ہاوان چھِ چٲنی لیاقت وٕچھمے، نظرن چانٮ۪ن کرامت وٕچھمے۔ مُدعا اتھ منٛز وٕچھمے خدایت، بے ہدایتن وٕچھمے یہِ ہدایت۔ خدمت، محبت، قدرت وٕچھمے، نظرن چانٮ۪ن کرامت وٕچھمے۔ رہنمٲیی رہبر سُنٛد چھے کُنی کتھ۔ رسلیو ژٕ کر تو اتھ پوٗنٛپرِ ہٕنٛدۍ کتھ۔ وتھ ژٔٹتھٕے کُنی کتھ مےٚ وٕچھمے، نظرن چانٮ۪ن کرامت مےٚ وٕچھمے۔ ماشاء اللہ، ماشاء اللہ، وتھ ژٔٹِس بے شک کُنی چھِ کتھ۔ اچھا باب، بیٚیہِ ترٛٲیتو تُہۍ روشنی رژھا۔ بُنیادِ آدمس پٮ۪ٹھ ترٛٲیتو کینٛہہ روشنی۔ بُنیادِ آدم۔ آدم بنوو اِنسانن، یہِ بنووُن خلیفہٕ پنُن۔ یہِ بنووا اِنسانن کِنہٕ خۄداین؟ خۄداین بنوو خلیفہٕ پنُن۔ اچھا، اچھا۔ آدم بنووُن خلیفہٕ پنُن۔ أمِس پیوٚو خلیفہٕ ناو۔ اچھا۔ کۭتیاہ چیٖز؟ اول آو حضرت آدم۔ اچھا، حضرت آدم۔ آدم آو یِتھ کٲٹھۍ۔ شمس صٲب أکِس جایہِ فرماوان، دَپان، 60,000 وٲنٛسہِ گٔے، ہانکل چھِ اَلان۔ 124,000 پیغمبر آے، 124,000 پیغمبرن کٔر حضوٗر پاک صلی اللہ علیہ وسلم امامت۔ ہاں، بے شک۔ ہاں، کھٔتۍ معراجس۔ گوٚو اَمہِ برونٛہہ تہِ چھِ یِم واقعہٕ سپدیمٕتۍ۔ ہُمۍ ووٚن 60,000 وٲنٛسہِ گٔے۔ ہانکل چھِ اَلان۔ وُنہِ چھُ سۄ ہانکل۔ اَلان۔ یہِ اَلہِ یہِ ہانکل تا قیامت۔ بے شک۔ تہٕ بہٕ چھُس وَنان، بنی آدم کٔژَن چیٖزَن ہُنٛد بَنیو؟ ژۄن چیٖزَن ہُنٛد۔ یہِ کۄس کۄس، کُس کُس چیٖز؟ خاک، باد، آب، نار۔ اچھا، اچھا۔ گوٚو یِمَن ژورَن چیٖزَن ہُنٛد بَنیو بنی آدم۔ بِلکُل۔ تھوڑا دِیِو مِثال رژھا اِشارنٕے منٛز۔ یہِ آب کَتہِ نَس چھُس نیران تہٕ نار کَتہِ چھُس نیران تہٕ خاک کَتھ کوٚرُکھ ناو تہٕ؟ آب، خاک کَتھ چھُ؟ خاک چھُ خاک یُس جسمٕے۔ جسمٕے۔ نار چھُ سُہ پانسٕے منٛز نیران۔ آب تہِ چھُ نیران پانسٕے منٛز۔ سُہ تہِ چھُ نیران أمِسٕے منٛز۔ بے شک۔ تہٕ چشمن چشم گوٚو۔ ہاں، آب کٔمِس ووت؟ آب کٔمِس توٗرٕے، سورُے گوٚو۔ یُس یہِ واو چھُس؟ واوس سۭتۍ چھِ مِلان۔ اچھا۔ واوس سۭتۍ چھِ مِلان۔ واوٕے چھُ لاگان اِنسانس ہاوان وَتھ۔ واوٕے چھُ۔ نار چھُ، بیٚیہِ چھُ نار۔ تہٕ نار تہِ چھُ، نوٗرٕچ وَتھ چھِ نارٕ مٔنٛزۍ۔ نوٗرٕچ وَتھ چھِ نارٕ مٔنٛزۍ۔ ییٚلہِ سُہ نار أسۍ پانَس منٛز پٲدٕ کَرو، عشقُن نار، پَتہٕ تَتھ کارٕ سۭتۍ روزو، نوٗر چھُ پانَے ظٲہِر گژھان۔ نوٗر چھُ پانَے ظٲہِر گژھان۔ تہٕ یہِ نوٗرَس کَتھ سۭتۍ پَتہٕ کٲم؟ ہاں؟ نوٗرَس کَتھ سۭتۍ کٲم؟ نوٗر چھُ کَتھ سۭتۍ؟ یہِ چھُ روحَس۔ اچھا، روحَس سۭتۍ۔ روحَس سۭتۍ۔ اچھا، نوٗر چھُ روحس۔ یہِ چھُ اللہ تعالیٰ سُنٛد امانت۔ روح چھُ اللہ تعالیٰ سُنٛد امانت۔ اللہ تعالیٰ سُنٛد امانت۔ اَتھ چھُنہٕ اَسہِ تھوٚومُت سپورٹس دِل۔ کیٛاہ؟ دِل۔ دِل۔ یہِ چھُ واتناوان، کار چھُ کران دِل۔ أمِس چھُ واتان غذا۔ روحس چھُ واتان غذا۔ غذا۔ یہِ کُس کارا چھُ کران یہِ دِل تہٕ غذا چھُ واتان؟ ہتہٕ حظ وۄنۍ تہِ چھَم نہٕ پتہ کینٛہہ۔ اچھا، اچھا۔ وۄنۍ کوٗتاہ ننہِ؟ تِم کار سٲری وٕنکیٚنَس بازرَس منٛز پیوٚمُت تیوٗت کَتھٕے چھَنہٕ کانٛہہ۔ تی چھُس وَنان، تی چھُس اَدٕ وۄنۍ کیٛاہ؟ تیٚلہِ چھِ پَلو ژَٹناوِ ما اِنسانَس؟ نہ حظ، نہ حظ۔ یہِ چھُ سِر۔ وٕچھ حظ، ژےٚ کھوٗجِتھ یہِ کِتاب، یَتھ منٛز پٔرِتھ ژےٚ غزل 50 یا 10 یا 20۔ یہِ پَنٕنۍ کِتاب گژھِ کھولٕنۍ، یہِ دِل۔ لیپ ٹاپ گژھِ کھولُن، یہِ کمپیوٗٹر گژھِ یُن کھولنہٕ، یہِ چھُ کھولان پَنُن رہبر۔ اچھا، گوٚو یہِ چیٖز چھُس کھولان رہبری۔ رہبر چھُس یہِ کھولان۔ یہِ چھُ أمِس واتناوان کَتٮ۪تھ کیٛاہ چھِ نِشاندِہی کران۔ ٹھیٖک۔ یہِ چھُ أمِس واتان۔ مگر کَتھ لَگہِ؟ بے شک، بے شک۔ اچھا، مےٚ فرمٲیِو تُہۍ باب، یُس یہِ ملکوٗت چھُ، جبروٗت چھُ، لاہوٗت چھُ، ہاہوٗت چھُ، یِم چھِس پانسٕے اندر کِنہٕ یِم چھِ آسمانس منٛز؟ نہ حظ۔ یِم چھِ پانسٕے اندر سورُے اِنسانس۔ اچھا، یہِ چھا بر ہوا یہِ ملکوٗت کِنہٕ، ملکوٗت چھُ بر ہوا، ملکوٗت چھُ بر ہوا۔ گوٚو بر ہوا چھُ ملکوٗت۔ اِشارٕ ہٲیِو ملکوٗت کَتہِ چھُ بسان؟ اِشارَے منٛز ملکوٗت کَتہِ چھُ بسان؟ دوٚپمَے نا، سُہ چھُ بر ہوا۔ ملکوٗت، جبروٗت۔ جبروٗت۔ تہٕ لاہوٗت۔ لاہوٗت۔ ہاہوٗت۔ یِمَے ژور چیٖز نا۔ ژور ژور مقام چھِ واریاہ ہٕنٛز یِم۔ کۭتیٛاہ لگ بگ؟ ژۄن یارَن ہُنٛد تہِ چھِ۔ 18 چھا لگ بگ گژھان جمع؟ 18 تام چار پیٹھی آسان گژھان۔ ژۄن یارَن ہُنٛد تہِ چھِ۔ اچھا۔ کِنہٕ بٲطِن تِم ژور یار چھِ ظٲہِر؟ ظٲہِر تہِ چھِ تہٕ بٲطِن تہِ چھِ۔ یہِ چھُنہٕ بہٕ چھُس وَنان، تِم یار چھِ ظٲہِر، تِم ژور یار۔ آ۔ صدیق، عمر، عثمان، علی۔ ظٲہِر، مگر تِم چھِ بٲطِن تہِ چھِ تِمَے۔ بے شک، بے شک۔ بٲطنَس منٛز تہِ چھِ تِمَے ژور یار۔ بے شک، بے شک، بے شک۔ جناب محمد رسول اللہ علیہ وسلم، تِم تہِ چھِ بٲطنَس منٛز اِنسانَس۔ بے شک۔ تیٚلہِ کیٛاہ؟ کۭتیٛاہ مُقام چھِ لگ بگ یِم گژھان اَژان کھڑا، یِم ملکوٗتٕکۍ کۭتیٛاہ چھِ گژھان یِم؟ اَتھ چھُنہٕ شُمار۔ توتہِ انداز چھُ۔ سمندر۔ سمندر چھُ، اَتھ چھُ کٲملو تھٲومٕتۍ جناب مطلب نِشان۔ کۭتیٛاہ چھِ گژھان جمع؟ وٕچھ حظ، یِم چھِ مُقام واریاہ۔ بہٕ وَنہٕ کۭتیٛاہ مُقامَن ہُنٛد، مُقامَن سٲری وَنہٕ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ مُقام چھُ پننہِ جایہِ اِنسانَس پانَس منٛز سٲری۔ اچھا۔ آ، یِمن منٛز تہِ چھُس مُقام، نۄم تہِ چھُس مُقام، یہِ تہِ چھُس مُقام، یہِ تہِ چھُس مُقام، یہِ تہِ چھُس مُقام، یا مُقامٕے مُقام چھُ سورُے۔ اَمہِ نٮ۪بر کیٛاہ وَنہٕ؟ یہِ چھُ سٲری چھِ ییٚتی أتی سورُے مُقام۔ اچھا۔ دوٚپُن، یہِ چھُ لیپ ٹاپ چھُ کھولُن اِنسانَس، یہِ چھُ کھولان رہبر۔ اِنسان چھُ پنٛنِس وجوٗدَس زانان یِتھَے پٲٹھۍ۔ گوٚو، اَسہِ چھُ رہبری چھِ اَسہِ ضروٗری، تیٚلہِ واتناوِ اِنسان یِمن مُقامن اندر۔ آ۔ رہبری چھُ۔ ییٚلہِ رہبری آسٮ۪س، بے شک۔ رہبر ہایَس تہِ وَتھ۔ وٕنکیٚنَس چھُ جایہِ جایہِ رہبر۔ رہبرن ہٕنٛز چھَنہٕ کٔمی کینٛہہ۔ کٔمی کینٛہہ۔ رہبرن ہٕنٛز چھَنہٕ کٔمی بب کینٛہہ۔ چھُ دُنیا چلاوُن اللہ تعالیٰ ہَس۔ یِم تہِ مہ گٔژھِنۍ ناراض۔ صحیح، صحیح، صحیح۔ ملہٕ باب چھِ، یِم تہِ چھِ پکان۔ اکھ بیٛاکھ تہِ چھُ پکان۔ مےٚ لیٖچھ کِتاب۔ مےٚ چھُ اَتھ منٛز پانَس خوٗن زالُن، تیٖل زالُن۔ یَتھ تہِ چھِ اُمیدوار واریاہ آسان۔ اہن حظ، آ، تِمن تہِ چھِ سبزی روزے تہِ آسان۔ پرنٹ وٲلۍ یا گٮ۪وَن وٲلۍ، صحیح کَتھ حظ، صحیح کَتھ، صحیح کَتھ، صحیح کَتھ۔ گوٚو أمِس فقیٖرَس چھِ کباب گژھان۔ کباب گژھان، ناٹہٕ چھِ کھٮ۪وان لوٗکھ۔ ناٹہٕ چھِس کھٮ۪وان لوٗکھ۔ اچھا بب، بیٚیہِ ترٛٲیِو تُہۍ روشنی أکِس چیٖزَس۔ یُس یہِ ناسوٗت چھُ، یہِ ناسوٗت کَتھ پٮ۪ٹھ چھُ دٔرِتھ؟ ناسوٗت کَتھ کوٚرُکھ ناو بب؟ یہِ چھے ژےٚ پتہ، یہِ اوس اوٚتامَتھ تہِ أسۍ یِہوٚے۔ ناسوٗت تہِ چھُ مُلک۔ یہِ ناسوٗت چھُ، بہٕ وَنہٕ یورے، یہِ چھُ جسم۔ یہِ چھُ دُنیا۔ ناسوٗت چھُ جسم۔ ناسوٗت چھُ دُنیا، یہِ چھُ ناسوٗتٕے سورُے۔ یہِ کَتھ چیٖزَس پٮ۪ٹھ چھُ دٔرِتھ ناسوٗت؟ ناسوٗتٕے چھُ اِنسانَس پنٛنِسٕے وجوٗدَس منٛز۔ بے ادبی معاف، اَسہِ کوٚر وجوٗدسٕے ناو ناسوٗت۔ یا دُنیاہَس کَرو أسۍ ناسوٗت، کیٛازِ یہِ گژھِ فٲنی، یہِ چھُ فٲنی۔ یہِ ناسوٗت حظ جناب دٔرِتھ چھُ، دٔرِتھ کَتھ پٮ۪ٹھ چھُ؟ اَدٕ کیٛاہ، اَتھ چھِ پَنٕنۍ کٲم۔ اَدٕ کیٛاہ، تی چھُس نا وَنان، یہِ کَتھ پٮ۪ٹھ چھُ دٔرِتھ؟ یہِ چھُ کارَس پٮ۪ٹھ دٔرِتھ۔ یہِ چھَنہٕ ۂٹ مٔٹ دٔلیٖل۔ یہِ کُس کارا چھُ یَتھ پٮ۪ٹھ یہِ دٔلیٖل چھِ؟ یہِ چھُ، یہِ چھُ سارنٕے، یہِ چھُ کۭتیٛاہ وٕنکیٚنَس چھِ سٲری عام گٔمژٕ یِم کَتھٕ۔ تیٚلہِ کیٛاہ خٲلی کوٚڑ ٹھیلہٕ اِنسان تہٕ یہِ چھُ سِر۔ ییٚمۍ یہِ فاش کوٚر، مۄکلیو سُہ اَمہِ تَلہٕ۔ نہ، اگر تۄہہِ دِل پَژھیو، اگر تۄہہِ دِل پَژھیو تہٕ ؤنِو، یہِ کیٛازِ ووٚنمو یہِ چھُ مےٚ تۄہہِ۔ فیض اکھ میلان لُکن۔ فیض، مےٚ ووٚن کہِ رہبرٕے ہایہِ یہِ وَتھ سٲرٕے پَنٕنۍ۔ اچھا، گوٚو اَتھ چھِ ضروٗری رہبری کَرٕنۍ۔ بِلکُل رہبری۔ چلو، اوکے، اوکے۔ اچھا باب، وۄنۍ کٔرۍتو کٲم، بیٚیہِ کانٛہہ کلامہ فرمٲیتو تُہۍ پننہِ منٛز۔ نعت شریٖف منٛز پٔرۍتو کینٛژھا۔ نعت شریٖف۔ بردر آے کران انتظار، دیٖدار ہاو یا رسول اللہ۔ لولن چٲنۍ چھُ گوٚنڈمُت نار، دیٖدار ہاو یا رسول اللہ۔ عشقس منٛز بہٕ ولنے آس، گۄناہ میٲنۍ چھی لچھ تَے ساس، پناہ منگنہِ آس دربار، دیٖدار ہاو یا رسول اللہ۔ خۄدایہِ سُنٛد ژٕ مہمانہِ خاص، اکھ سردار 1,24,000، خاصہٕ بیٚیہِ چٲنۍ ژور یار، دیٖدار ہاو یا رسول اللہ۔ یِم چھِ چٲنی یارے خاص، کٔرۍتو اَسہِ تہِ یِہُنٛدُے پاس۔ نالہٕ دِوان ژاس دربار، دیٖدار ہاو یا رسول اللہ۔ عالمن کیٛاہ چھُ چون اَمار، لولن کٔرمٕتۍ چٲنۍ گِرفتار، کیٛاہ وَنہِ زٮ۪و چھُنہٕ رفتار، دیٖدار ہاو یا رسول اللہ۔ عالم در درود اذکار، ملکن راتھ دۄہ چھِ یِہوٚے کار۔ سوزان پان چھُ پروردگار، دیٖدار ہاو یا رسول اللہ۔ اچھا۔ خاندان چونُے چھُ ناماوار، عالمِ اسلامس نوٚوُے انہار، لامکان کٔرِتھ چی قرار، دیٖدار ہاو یا رسول اللہ۔ تیز چٲنی یہِ حُسنہٕ تلوار، لاشک عاشق روٗزِتھ تمدار، کتھن چانٮ۪ن وطن گُلزار، دیٖدار ہاو یا رسول اللہ۔ یلہٕ چٲنۍ یِم زُلفِ شاہمار، وال واش لٲگمٕتۍ کۄم جانوار، حُسنن چٲنۍ چھِ کٔرمٕتۍ شِکار، دیٖدار ہاو یا رسول اللہ۔ تُلمُت رسول چھِ در انتظار، پراران حضرت ولہٕ کے دربار، حلم دارے دست بردار، دیٖدار ہاو یا رسول اللہ۔ اچھا، یہِ زُلُف، باب، زُلُف تہٕ کھال کیٛاہ چھُ؟ خاص چھُ۔ اچھا، ٹھیٖک چھُ۔ تہٕ یہِ کھال کیٛاہ چھُ؟ ہاں؟ کھال کیٛاہ چھُ باب؟ کھال؟ ہاں۔ کھال چھا مےٚ اَتھ منٛز بوٗزمُت؟ کھال؟ نہ، بہٕ چھُس دَپان کھال کیٛاہ چھُ؟ خاص واس چھُ زُلُف۔ اَدٕ کیٛاہ؟ پَتہٕ چھُس أنٛدرٕ یہِ لَلناوُن۔ بہتر۔ تہٕ کھال، کھال کَتھ چیٖزَس پیوٚو ناو؟ کھال؟ کھال چھُ پانَس، اَدٕ کیٛاہ، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اچھا، کھال چھِ پرزناوُن۔ پرزناوُن سُے۔ کھال چھِ پرزناوُن، کھال کیٛاہ چھُ اصلی؟ اصلی کیٛاہ چھُ؟ اصلی چھُ کیٛاہ کھال؟ ٹھیٖک چھُ۔ اچھا باب، بیٚیہِ فرمٲیتو اَسہِ حیٲتی پٮ۪ٹھ کینٛژھا، حیات کیٛاہ چھُ؟ تہٕ حیات کِتھ پٲٹھۍ بَنہِ اکھ اِنسان؟ حیات بَنہِ یُس رہبری کَرِ، رہبری ژھانٛڈِ، سُہ روزِ، سُہ بَنہِ حیات۔ ییٚلہِ پَتہٕ کھارَس سۭتۍ لوے کویتایہِ لول بَرِ، سُہ چھُ حیات۔ کیٛازِ حیاتُک دٔریاو چھُ چالوٗ۔ اچھا، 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 اچھا۔ یہِ دٔریاو کیٛاہ چھُ؟ دٔریاو چھُ پٮ۪ٹھَے آگُر چھُ اَمیُک جناب محمد رسول اللہ۔ آگُر چھُ دٔریاوُک سُے۔ اچھا، اچھا۔ وۄنۍ چھِ اَتھ منٛز سٲری چھَلان، پَنُن بان صاف کَران اَتھ دٔریاوَس منٛز۔ سٲری وَسان۔ آگُر چھُ سُے۔ چلو، بہتر، بہتر۔ اچھا جناب، بیٚیہِ فرمٲیِو، یۄس یہِ زوٗن تارک، یہِ آفتاب، یہِ چھا أکِس اِنسانَس اَندَر؟ اَدٕ کیٛاہ، اَمہِ بغٲر چھِ زوٗن چھُس، تارک تہِ چھَس۔ بیٚیہِ چھُ اَتھ ووٚنمُت أکِس جایہِ بِندرِ۔ اَدٕ کیٛاہ، مےٚ چھُ أکِس جایہِ اَتھ ناو، ییٚلہِ پَتہٕ آیہِ، اَتھ مےٚ بِندرِ ناو ترٛوومُت۔ ٹھیٖک چھُ، عاشقَن دیُت اَتھ پنٛنہِ حِساب ناو، ٹھیٖک چھُ۔ اِشارَن منٛز ما ہٲیِو یہِ جنابِ محترم، یِم زوٗن تارک کَتہِ نَس چھُ آسان؟ یا زوٗن تارک؟ ییٚمہِ ساتہٕ کامہِ منٛز لَگان اِنسان، تَمہِ ساتہٕ چھُ پانَے یِوان اَتھِ زوٗن تہِ تہٕ تارک تہِ۔ اچھا، اچھا، اچھا۔ اَدٕ کیٛاہ۔ گوٚو یہِ زوٗن تارک چھُ پانسٕے منٛز۔ بِلکُل۔ یِم چھا ہیٚرِ کِنہٕ بۄنہٕ؟ کٕم؟ یِم زوٗن تارک چھا ہیٚرِ کِنہٕ بۄنہٕ؟ یِم چھِ ییٚتی پٮ۪ٹھ گژھان سٹارٹ۔ ییٚتی پٮ۪ٹھ گژھان سٹارٹ۔ اگر ہُہ زوٗن تارک آسمانَس پٮ۪ٹھ چھُ تہٕ یہِ کیٛازِ چھُنہٕ، یہِ کۄن چھُ آسمانَس پٮ۪ٹھ؟ قلبہٕ پٮ۪ٹھ چھُ ظٲہِر گژھان۔ اچھا، قلبہٕ پٮ۪ٹھ چھُ ظٲہِر۔ ظٲہِر گژھان۔ یہِ قلبہٕ پٮ۪ٹھ چھُ ظٲہِر، تیٚلہِ یَس چھِ قلبٕچ۔ اچھا، اچھا، اچھا۔ یَس چھِ قلبٕچ آسان۔ اچھا، یہِ قلب کیُتھ گژھِ آسُن؟ تیٚلہِ گژھِ آسُن نوٗرن اَتھ قلبس پیوٚمُت۔ بِلکُل، أمۍ گژھِ آسُن کینٛہہ جانور وُچھمُت، اَتھ گژھِ آسُن کینٛہہ جانور۔ گوٚو منور گژھِ آسُن قلب گوٚمُت۔ آ۔ تیٚلہِ کیٛاہ چھُس، ییٚلہِ نہٕ آسٮ۪س پیوٚمُت۔ گوٚو یہِ نوٗر کُس چھُس ترٛاوان اَندَر؟ کُس؟ یہِ أمِس اَتھ قلبس اَندَر أکِس طٲلبس کُس ترٛاوان؟ طٲلبس ترٛاوان رہبر سُنٛد پنٕنۍ محنت۔ رہبر چھُس وۄتھاوان، اچھا۔ پتہٕ چھُس پنٕنۍ محنت ترٛاوان۔ اچھا، اچھا۔ اچھا جناب، أمِس طٲلبس کۭتیٛاہ حق چھِ أمِس پیٖرس پٮ۪ٹھ تہٕ پیٖرس کۭتیٛاہ حق چھِ طٲلبس پٮ۪ٹھ؟ مٲلِس تہٕ اولادس، اچھا، چھنہٕ کتھٕے۔ تَمہِ تہِ گٔژھِتھ۔ اگر، مطلب، احد صٲبن أکِس جایہِ ووٚنمُت، گنہِ کر پننِس اولادس، ہنہِ ہنہِ لایُن دٔریاوس، پٔتے منٛد کرُن نہار۔ اچھا، اچھا، اچھا۔ یہِ کُس اولاد چھُس ییٚمِس یہِ گنہِ ترٛایہِ کٔرِتھ؟ اَدٕ کیٛاہ؟ یہِ چھُس یہِ اولاد پنُن، یہِ لالٕچ، ہوس دُنیاہُک، اچھا۔ طمع ییٚمیُک آسٮ۪س۔ اچھا۔ اَتھ کر سٲرسٕے گنہِ۔ یہِ زال سورُے، ترٛاو یک طرف۔ اچھا باب، بیٚیہِ فرموو تُہۍ یِم ضرب کیٛاہ حظ چھُ باب؟ ضرب حظ، ضرب چھِ اِنسانَس کار۔ اچھا۔ یِم چھِ کار۔ کار۔ اَدٕ کیٛاہ؟ یِم چھِ کار۔ ضرب۔ یِم کۭتیٛاہ ضرب چھِ؟ یِم چھِ ستن تامَتھ یِوان ماننہٕ۔ اچھا، یہِ اکھ ضرب کٔرۍتو۔ اکھ ضرب، یہِ چھُ اکھ چھُ، زٕ چھِ، کٔژو اَندو پھِرُن آسہِ، کٔژ چھِ، کیٛاہ چھِ؟ شےٚ پھِرُن آسہِ سا، ژورو ضربو پھِرُن آسہِ سا۔ اچھا، اچھا۔ اَدٕ کیٛاہ؟ گوٚو ستن تام چھِ ستھ ضرب۔ ستن تام۔ ہَتھ دربند چھُ پٔتِم۔ اچھا، وۄنۍ چھِ کَتھ کَرو ٹھیٖک۔ یہِ ہَتھ دربند کیٛاہ چھُ باب؟ ہَتھ دربند سٲری دروازٕ بنٛدٕے کٔرِتھ، پَکُن یہِ کٔرِتھ۔ اچھا، ہفتہٕ، یہِ گوٚو، یہِ چھُ ہفتٕچ محنت اَکہِ دۄہ لَبٕنۍ۔ ہفتہٕ چھُنہٕ، ہفتہٕ گٔے ستھ۔ آ، بِلکُل۔ یہِ ہفتہٕ کَتہِ نَس حظ چھُ باب؟ ہاں؟ یہِ ہفتہٕ کَتہِ نَس چھُ؟ ہفتہٕ چھُ اِنسانَس پانَس اَندَر۔ ہفتہٕ چھُ پانَس اَندَر۔ اچھا، اچھا۔ اچھا، اچھا۔ اچھا، گوٚو یہِ ہفتہٕ چھُ پانسٕے نِش۔ سورُے۔ ییٚلہِ اَتھ ہفتَس پٮ۪ٹھ أسۍ محنت کَرو، ہفتہٕ دَرَس پٮ۪ٹھ کَرو محنت، گوٚو اَکہِ دۄہ چھُ اَسہِ اَمیُک مۄل لَبُن۔ اَتھ منٛز چھُ ہفتہٕ دَر بنٛدَس منٛز، ییٚلہِ ہفتہٕ دَر بنٛد چھُ گژھان، اَمہِ وِزِ کُس حِساب آو اَمہِ وِزِ گژھان اَتھ ہفتہٕ دَرَس منٛز؟ کۄس ذِکرا چھُ سۄ؟ أمِس چھُ أنٛدری سورُے کار گُزار، سورُے عیان گژھان۔ أتی چھا نار تہٕ نوٗر سَپدان؟ چھُنہ، اَدٕ کیٛاہ چھُس؟ اچھا۔ أتۍ چھُس نہٕ ظٲہِر نوٗر سَپدان۔ گوٚو منور چھُ أتھی گژھان۔ منور چھُ أتی سَپدان۔ اچھا، یہِ چھا کنٹِنیوٗ روزان یہِ ہفتہٕ دَر بنٛد کِنہٕ کُنہِ وِزِ چھُ پٮ۪وان؟ نہ، کُنہِ کُنہِ وِزِ چھُ پٮ۪وان۔ کنٹِنیوٗ چھُنہٕ روزان۔ کنٹِنیوٗ چھُنہٕ روزان۔ کنٹِنیوٗ۔ اچھا، کُنہِ کُنہِ وِزِ۔ کُنہِ کُنہِ۔ اچھا، اچھا۔ ییٚمہِ وِزِ تٔمِس طلب آسہِ۔ بِلکُل، ییٚمہِ ساتہٕ طلب پیٚیہِ۔ تہٕ وۄنۍ چھِ اَسہِ ذِکِر۔ وۄنۍ چھِ اَسہِ ذِکِر۔ ذِکِر چھا چالوٗ؟ ذِکِر چھِ چالوٗ، تَتھ چھَنہٕ نہ راتھ نہ دۄہ۔ سُہ ذِکِر کَمہِ سۭتۍ سَپدان بَب؟ ہاں؟ ذِکِر کَمہِ سۭتۍ سَپدان؟ کیٛاہ؟ ذِکِر کَمہِ سۭتۍ چھِ اَسہِ جٲری گژھان؟ یا جٲری؟ ہاں۔ قلبہٕ سۭتۍ۔ قلبہٕ سۭتۍ۔ قلبہٕ نٮ۪بر تہِ چھُ اَتھ کانٛہہ چیٖزا یُس أمِس کرناوان چھُ، أمِس یہِ ذِکِر؟ قلبہٕ نٮ۪بر؟ ہاں، قلبٕے چھُ سورُے، قلبٕے چھُ سورُے۔ تہٕ مےٚ چھُ باسان، بَب انداز آسان، فِکرے چھُ ذِکِر کرناوان۔ ہاں؟ فِکرے چھُ فِکر، سۄ چھِ فِکر تہٕ ذِکِر چھِ لٲزِم، مطلب، دۄشوَے چیٖز۔ فِکر یَس نہٕ آسہِ، سُہ کَتہِ کَرِ ذِکِر؟ گوٚو نا، اَتہِ گژھِ تھزرَس ذِکِر کِنہٕ فِکر؟ ہاں؟ اَتہِ گژھِ ذِکِر تھزرَس کِنہٕ فِکر؟ فِکر گۄڈٕ۔ بے شک، بے شک۔ فِکرِ سۭتۍ۔ فِکرِ گژھِ آسُن۔ گوٚو، پرٛٮ۪تھ کُنہِ کارَس اگر اِنسان گژھِ، فِکر کالے گژھِ۔ کَرَکھ کٔجی مَرَکھ۔ کالے کَرَکھ تہٕ مَرَکھ۔ اچھا۔ کالے کَرَکھ تہٕ مَرَکھ نہٕ زانٛہہ۔ اچھا۔ اچھا، بَب، وۄنۍ فرمٲیتو بیٛاکھ اَکھ غزلہ ییٚمہِ منٛز۔ رۄب سٕنٛدۍ دروازٕ، سۄنہٕ سٕنٛدۍ تٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ باغن پھُلیا چھاو تہِ ژۄپٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ تَتہِ تھٲوزٮ۪م جام پٲرۍ پٲری۔ تَتہِ ہے چھے قبیلہٕ دٲری۔ وارٕ وارٕ پرٛژھنَے حالا سٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ جایہِ جایہِ تَتہِ چھے پاسدٲری۔ خاصن ہٕنٛزے تھٲوزٮ۪م زان۔ بنن یَلَے گژھنَے تٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ شیٖر ہے دٔزِم چھے سردٲری۔ اچھا، دارِ ور بنٛد تھاوزٮ۪م سٲری۔ آسہِ ما دُشمن دٲری؟ مۄہرن تہٕ مۄختس کرتے انبٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ مالنہِ گرِ نے چھے وفادٲری، جامن کٔنٛڈۍ لٲرۍ لٲری۔ وٲرۍوِکۍ سامان تھاو تَے پٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ ییٚتہِ اَتھٕ دٲرۍ دٲرۍ آسن سٲری، تُلمُت رٔسلٕچ تیٲری۔ آمین۔ بے سازٕ سامان، بے نادٲری، ہٲری وٲرِو کُن قدم ترٛاو۔ جزاک اللہ، جزاک اللہ۔ پٮ۪ٹھ کَنۍ پٔرِو بیٚیہِ یہِ تُہۍ، پٮ۪ٹھ کَنۍ۔ رۄب سٕنٛدۍ دروازٕ، سۄنہٕ سٕنٛدۍ تٲری۔ بس۔ یِم بب، یِم رۄب سٕنٛدۍ دروازٕ کیٛاہ چھِ تہٕ سۄنہٕ سٕنٛدۍ تٲرۍ کیٛاہ چھِ؟ رۄب سٕنٛدۍ دروازٕ چھِ اِنسان سٕنٛز أنٛدرٕ اَکھ، یہِ چھِ اَکھ ییٚتنَس، بیٛاکھ چھُس پٮ۪ٹھ کَنہِ۔ زٕ۔ تٲر تہِ چھِس زٕ۔ اچھا۔ اچھا۔ اچھا، یہِ مالیُن تہٕ وٲرِو کیٛاہ حظ چھُ؟ مالیُن چھُ یہِ دُنیا۔ اچھا۔ وٲرِو چھُ تورُک گرٕ، اچھا۔ ییٚتہِ عُمر چھِ گُزارٕنۍ۔ ابداً ابد۔ ابداً ابد۔ دارالفنا چھُ دارالبقا۔ اچھا بب، مےٚ فرمٲیتو، یہِ صوٗفی بنُن چھا دۄشوار کِنہٕ سہل؟ اگر مانو تہٕ سٮ۪ٹھاہ دۄشوار تہِ چھُ۔ اچھا، اچھا۔ یہِ چھُ کٲنٛسہِ دٔریاو بنُن۔ اچھا۔ اَتھ منٛز وَسہِ کانٛہہ تہِ۔ اَتھ دٔریاوَس منٛز۔ اَتھ منٛز گژھِ ترٛیشہِ ہُر تہِ۔ اَتھ منٛز گژھِ یِرُن پرٛٮ۪تھ کانٛہہ۔ اَتٮ۪تھ گژھِ مُکُن تہِ۔ اَتٮ۪تھ گژھِ کانٛہہ تہِ۔ أمِس گژھِ احسان نظر آسُن صوٗفیَس۔ أمِس چھُ مِلان سورُے۔ أمِس چھُ أنٛدرٕ آسان سورُے، دٕے وٕے ہُہ یہِ کٲشِر سورُے۔ اچھا، اَتھ گۄڈٕ چھُ اَسہِ یکسان کَرُن، آب کَرُن پنٛنِس پانَس۔ پَنُن پان آب دِ، آب آسُن۔ صوٗفی کٔژَن چیٖزَن پٮ۪ٹھ چھُ بَنان بب؟ صوٗفی کٔژَن چیٖزَن پٮ۪ٹھ چھُ بَنان؟ تہٕ صوٗفی کیُتھ گژھِ آسُن؟ یہِ صوٗفی کیُتھ گژھِ آسُن؟ آ، صوٗفی گژھِ آسُن، وٕچھ حظ، اَکھ گژھٮ۪س اخلاق آسٕنۍ رٕتۍ، آداب گژھٮ۪س آسٕنۍ۔ اخلاق تہٕ آداب، عملہِ کھۄتہٕ چھُ ادب۔ ادب تہِ گژھٮ۪س آسُن، بیٚیہِ گژھٮ۪س اخلاق تہِ آسٕنۍ رٕتۍ۔ اَدٕ کیٛاہ؟ بیٚیہِ چھُ کردار۔ کردار چھُ نَنان پَتہٕ پانَے۔ ییٚمہِ ساتہٕ یہِ آب بَنیو، اوٚتَتھ وَتہِ کانٛہہ تہِ۔ بے شک۔ کِنہٕ نہ؟ اچھا، لاسٹَس کٔرۍتو دُعا سانہِ خٲطرٕ، یُس اَسہِ کامہِ روزِ۔ اللهم اغفر لأمة محمد۔ آمين۔ اللهم اغفر لأمة محمد۔ آمين۔ اللهم اصلح أمة محمد۔ آمين۔ اللهم اشف أمة محمد صلى الله عليه وسلم۔ وصلى الله وسلم على سيدنا مولانا محمد وعلى آله وصحبه وذريته وأهل بيته أجمعين۔ آمين۔ یہِ چھا کم؟ السلام علیکم، السلام۔ دِیِو اِجازت، ہا؟ آ، یہِ ہیٚکہِ نہٕ خۄدا۔ زِندٕ روٗزِو۔